علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ مےٚ تُہۍ ٲسِو سٲری ٹھیٖک۔ تۄہہِ آسیو پَیی کہِ گُزربلَس منٛز ہیوٚتُن آز نار صُبحٲے 9 بجے۔ أسۍ وٕچھو یہِ نار کِتھ کٲٹھۍ ہیوٚتُن، أسۍ پرٛژھو یِہِنٛدٮ۪ن گَرِکٮ۪ن یہِ نار کِتھ کٲٹھۍ گوٚو ظٲہِر، بیٚیہِ وَنو أسۍ تہٕ کَرو أسۍ یِمَن سۭتۍ۔ چلو گۄڈٕ پرٛژھو أسۍ أمِس۔ السلام علیکم۔ وعلیکم السلام۔ تۄہہِ کیٛاہ چھُو ناو؟ مےٚ چھُ ناو فاروق احمد۔ اَسہِ ؤنۍ تو یہِ نار کِتھ کٲٹھۍ گوٚو ظٲہِر؟ یہِ حظ چھُ ییٚتہِ غلام محمد خان بسان۔ اچھا ٹھیٖک۔ بہٕ اوسُس نیران بازر تام۔ اچھا ٹھیٖک۔ اَتہِ حظ وٕچھ مےٚ یِمن نار چلان یُتھ زبردست۔ مےٚ حظ آیہِ بٮ۪نتھٕر حبہٕ کٔدلہٕ پٮ۪ٹھٕ آو جِناب۔ ہاو رزے کٔدلہٕ پٮ۪ٹھٕ بیوے آو مۄغدٕ صٲبنہِ حولہٕ پٮ۪ٹھٕ۔ بہٕ نہ حظ چھُس کُنہِ وٕچھان فایر سٔروِس کُنہِ، بہٕ چھُس دِوان بٕتھِ بٕتھِ نار، یِمن حظ اوس نہٕ آب تہِ کُنی۔ یُتھ حظ گوٚو نار چالوٗ، بیٚیِس مکانَس توٚر، بیٚیِس مکانَس توٚر۔ یہِ جِناب لونڈو حظ بچٲے یہِ تہٕ خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلَس پٮ۪ٹھ۔ ییٚتہِ کیٛاہ لونڈا بچٲے کیٛاہ یِمو، یہِ چھِ مےٚ بٮ۪نتھٕر۔ یِمو حظ کوٚر یِتھ پٲٹھۍ، یِمو حظ بٔنۍ نارَس منٛز ژاے یِم۔ آ، یورٕ کھول یِمو آب، میٛانہِ سایڈٕ کھول یِمو آب، دِوان چھِ دٲرۍ دٲرۍ کینو سۭتۍ آب۔ میٛانہِ نبی سٕنٛدِ پاسہٕ۔ تُہۍ مہ ہیٚیِو ٹٮ۪نشن۔ تاوَن، یہِ گوٚو تاوَن۔ یہِ گوٚو تاوَن خۄدایَس پَتہٕ، یا مےٚ ؤنۍ تو، ییٚلہِ فایر سٔروِس آیہِ، اچھا۔ تِمن اوسا آب اَتھ منٛز؟ نہ، بہٕ آبٕے اوس نہٕ تَتھ، بہٕ اوسُس نہٕ بَران کوچہِ نیرنَس کینٛہہ۔ مگر تیُتھ کال اوس اَکھ مکان دوٚدمُت۔ تیُتھ کال اوس اَکھ مکان دوٚدمُت۔ یِمن چھُنہٕ آسان آبا کِہیٖنۍ۔ آب نہٕ آب اوس وۄنۍ کیٛاہ چھِو تُہۍ کران گورمٮ۪نٛٹَس گُزٲرِش؟ بہٕ چھُس کران گورمٮ۪نٛٹَس اپیٖل، سون پاے کٔرۍتو کینٛہہ۔ مےٚ چھُنہٕ پَے یہِ شُرۍ کَتہِ چھِم، مےٚ کُس مُصیٖبت آو۔ تُہۍ مہ ہیٚیِو ٹٮ۪نشن، بہٕ چھُس تاونَس لوٚگمُت خۄدایَس رسوٗلَس پَتہٕ۔ فان گوٚو، سٲرسٕے گوٚو فان۔ سٲرسٕے گوٚو فان، مےٚ چھُنہٕ کُنی چھَنہٕ پَے کیٛاہ چھُ، کَتہِ چھُ۔ تُہۍ مہ ہیٚیِو وَدُن، تُہۍ مہ ہیٚیِو وَدُن، رۄب کَرِ سہلٕے۔ اَسہِ ؤنۍ تو تُہۍ یہِ، مطلب، وَنان ٲسۍ اَتہِ تۄہہِ چھو کورِ، مطلب کہِ کورِ عیال چھُو تۄہہِ اَتہِ۔ اَسہِ حظ چھِ کورِ، کورِ اَسہِ۔ برایہِ مہربٲنی کٔرِتھ۔ لۄکچہِ لۄکچہِ کورِ چھِ مُصیٖبتَس پَیی چھَنہٕ کَتہِ کیٛاہ چھُ، لوٗر گوٚو، لوٗر گوٚو سٲرسٕے، لوٗر گوٚو۔ تو دوستو، تُہۍ چھِو وٕچھان یِم کِتھ کٔنۍ چھِ وَدان، یِہُنٛد وَنُن چھُ، بہٕ چھُس گورمٮ۪نٛٹَس اپیٖل کران۔ تِمن کٔرِو مدد کینٛہہ۔ وَننہٕ چھِ یِوان، أسۍ اَتہِ ٲسۍ وَنان، أکِس کورِ چھِ أمِس جلدی خانٛدر۔ اہن حظ، آ۔ برایہِ مہربٲنی کٔرِتھ یِمن کٔرِو باپوٗر مدد۔ اہن حظ، آ، اَسہِ حظ چھُ أکِس کورِ خانٛدر، پَیی۔ یِم کٔژ مکان دٔدۍ ییٚتہِ؟ یِم حظ دٔدۍ لگ بگ اکھ گُل خانُن مکان، بیٚیہِ یَتھ تہِ گوٚو آب، یہِ تہِ گوٚو ڈیمیج وۄنۍ۔ یہِ تہِ گوٚو ڈیمیج۔ یورٕ گوٚو مطلب ژور پانٛژھ مکان دٔدۍ۔ اہن حظ، ژور۔ یور آو نا کٕہٕنۍ نہٕ۔ ہتہٕ حظ کَتہِ مےٚ وٕچھ نہٕ، مےٚ ٲسۍ بٮ۪نتھٕر کیٛاہ یہِ تَتھ اوسُم بٮ۪نتھٕر۔ بیٚیہِ یِم آے یِم محلٕکۍ لونڈ آے، محلہٕ کیٛاہ بچٲے أسۍ؟ أسۍ بچٲے مال، یِموٕے بِچارو ترٛوو آب۔ تُہۍ چھِو وٕچھان دوستو۔ بَلایہِ گوٚتُم یَپٲرۍ کِنۍ، بَلایہِ لَگہٕ ہَس بہٕ۔ ہے، بہٕ تاونَس لوٚگُس۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ نار اوس ییٚتہِ، مطلب، دَزان، وۄنۍ گوٚو یہِ ژھٮ۪تہٕ۔ اچھا، یَتھ دیٖتو بیٚیہِ نظر کُنہِ کِنۍ ما چھُ آب، بَلایہِ لَگو۔ کینٛہہ چھُنہٕ پَرواے، یہِ گژھِ سورُے ژھٮ۪تہٕ۔ بیٚیہِ ما چھُ تُہُنٛد وَنُن کینٛہہ؟ بَس حظ، یہِ کورٮ۪ن چھُ اَسہِ گوٚو یہِ آبہٕ سۭتۍ گوٚو سورُے۔ مدد حظ، مدد۔ بیٚیہِ کیٛاہ؟ مدد گورمٮ۪نٛٹَس چھُس بہٕ وَنان، مدد کٔرۍتو اَسہِ کینٛہہ۔ اَسہِ حظ گوٚو گورمٮ۪نٛٹُک نفر اَنا کٕہٕنۍ پُلیٖس وَرٲے یوٚتَتھ؟ ہَتہٕ حظ، اَسہِ حظ وٕچھ خٲلی پُلیٖسٕے یوت۔ خٲلی فایر سٔروِس وٲلۍ آیہِ پوٚتُس۔ بیٚیہِ پُلیٖس۔ آ، دَپان آبٕے اوس نہٕ، یِمَے لونڈٕ چھِ وَنان، اَتٮ۪تھ اوس نہٕ یِمَن آبٕے۔ تِم ٲسا یِمو آبہٕ روٚستُے أنمٕژ؟ اَہَن حظ، آبہٕ روٚستُے۔ دوستو، تُہۍ چھِو وٕچھان، یہِ چھِ یِمو آبہٕ روٚستُے أنمٕژ یِمو یور فایر سٔروِس۔ ییٚتہِ چھِ واریاہ ڈیمیج تَمے کِنۍ گٔمٕژ، فایر سٔروِس چھِنہٕ یور ٹایمَس پٮ۪ٹھ وٲتمٕتۍ کِہیٖنۍ نہٕ۔ تُہۍ چھِو وٕچھان لایِو وِجوَلَس وٕنکیٚنَس گُزروَل پٮ۪ٹھ۔ بیٚیہِ کَرو أسۍ مٔزیٖد باقیَن سۭتۍ تہِ کَتھ، یِمَن ہٮ۪مو أسۍ اِنٹَروِو مسلہٕ، مطلب، یہِ نار کِتھ کٲٹھۍ گوٚو ییٚتہِ ظٲہِر؟ مےٚ نہ چھُنہٕ پَے، بہٕ حظ وٕچھٕ ہا پانہٕ نار۔ یہِ چھِنہٕ پَیی کٲنٛسہِ کِتھ کٲٹھۍ گوٚو یہِ نار۔ 4-5 فُٹہٕ کوٚش، بہٕ نیرٕ اَمہِ منٛز، اورٕ حظ گژھٕ وَسان کَرِ بۄن، نارٕ کَرِ بۄن۔ بہٕ چھُس دَپان، مےٚ ما پیٚیہِ پٮ۪ٹھٕ کینٛہہ۔ تُہۍ مہٕ ہیٚیِو ٹٮ۪نشَن۔ أسۍ کَرو، چلو دوستو، أسۍ وٕچھو یِمَن کۭژاہ یہِ ڈیمیج چھِ گٔمٕژ، تۄہہِ ہاوو أسۍ یہِ۔ کینٛہہ چھُنہٕ پَرواے۔ ہنٛگہٕ تہٕ منٛگَے ظٲہِر۔ ہنٛگہٕ تہٕ منٛگَے۔ اچھا، ٹھیٖک۔ وۄنۍ کیٛاہ چھُ تُہٕنٛز گُزٲرِش؟ گُزٲرِش، اَسہِ روٗد نہٕ بقاے تہِ کینٛہہ۔ اَسہِ روٗد نہٕ وال تہِ کوٚڑ نہٕ کٲنٛسہِ، درٛاو نہٕ اَتہِ کِہیٖنۍ، درٛاو نہٕ، ٹوٹل درٛاو نہٕ کِہیٖنۍ نہٕ۔ وال آے پھٮ۪رن درٛاو نہٕ، قمیٖض یٲژ درٛاے نہٕ اَتہِ۔ وۄنۍ کیٛاہ چھُو تُہۍ لُکَن؟ تُہۍ وٕچھِو پانہٕ، تُہۍ وٕچھِو پانہٕ، تُہۍ وٕچھِو پانہٕ۔ سُہ وٕچھ اَسہِ، تُہۍ کیٛاہ چھِو لُکَن گُزٲرِش کران؟ أسۍ چھِ کران گُزٲرِش، أسۍ کٔرۍتو اَتھ کینٛہہ حل، بس گٔژھِو تُہۍ۔ آ۔ السلام علیکم۔ وعلیکم السلام۔ تۄہہِ کیٛاہ چھُو ناو؟ مےٚ چھُ ناو مُشتاق احمد خان۔ مُشتاق احمد خان صٲب، اَسہِ ؤنۍ تو یہِ نار کِتھ کٲٹھۍ گوٚو؟ یہِ گوٚو نار یہِ کینٛہہ کٲنی منٛز ظٲہِر ییٚتٮ۪تھ۔ بہٕ درٛاس نٮ۪بر، اَتہِ چھُس وٕچھان دُہ، مےٚ دوٚپ یِمو ما چھُ زولمُت زیُن۔ اَتہِ درٛاس بہٕ سڑکہِ پٮ۪ٹھ، اَتہِ چھُس بہٕ وٕچھان، مےٚ ووٚن أمۍ اَتہِ کِس مٲلکَس، مےٚ نار ہا۔ یِژٕے گٔے تٲر تہٕ بس یَتھ ہیوٚتُن یَپٲرۍ۔ فایر سٔروِس آیہِ نا موقعس ہے، کِہیٖنۍ حظ، کِہیٖنۍ نہٕ۔ تیٖتِس کالَس حظ یہِ سورُے۔ یہِ کٕمو کوٚر یہِ نار ژھٮ۪تہٕ؟ یہِ کوٚر یِموٕے بِچارِ یِمو بایو سانیو ییٚتہِ۔ بایو سانیو۔ آ۔ مےٚ ؤنۍ تو، یِم کٔژ مکان گٔے تہِ ڈیمیج؟ ہے، وَن حظ وۄنۍ ترٛےٚ مکان گٔے، بیٚیہِ گوٚو کینٛہہ یورٕ تہِ نۄقصان اَسہِ۔ نۄقصان گوٚو؟ آ، نۄقصان۔ نۄقصان گوٚو واریاہ زیادٕ۔ آ، واریاہ نۄقصان۔ تُہۍ کیٛاہ چھِو وۄنۍ گورمٮ۪نٛٹَس اپیٖل کران؟ اَسہِ کٔرِن کینٛہہ، أسۍ کَتٮ۪تھ بیٚہمو، أسۍ کیٛاہ کَرو؟ أسۍ چھِ تاونَس لٔگۍ، أسۍ گژھو وَندٕ رٲژَن منٛز، أسۍ کیٛاہ کَرو؟ أسۍ چھِ تاونَس لٔگۍ، اَسہِ چھِ بٮ۪مار گَرَس منٛز۔ تہٕ دوستو، تُہۍ چھِو وٕچھان، یِمَن چھِ بٮ۪مٲرۍ دٲری تہِ گَرَس منٛز، یَپٲرۍ چھِ یِمَن کورِ عیال تہِ، یِمَن کٔرِو باپُر مدد۔ أسۍ دِمو یِہُنٛد اٮ۪کاوُنٛٹ نمبر۔ اَسہِ چھُ کٲلۍکٮ۪تھٕے جِناب پوٗنٛژمہِ ماجہِ آپریشن۔ أسۍ کیٛاہ کَرو وۄنۍ؟ اَسہِ لوٚگ یَپٲرۍ نار، أسۍ گٔے تباہ۔ یِم زٕ گرٕ بِچارٕ، یِم دٔدۍ اَنٛد ہٮ۪تھٕے۔ ٹوٹل کٔژ مکان دٔدۍ یِم؟ ٹوٹل حظ دٔدۍ یِم زٕ ترٛےٚ مکان، زٕ مکان دٔدۍ اَنٛد ہٮ۪تھ۔ وۄنۍ چھُ ہُمن تہِ چھُ تھوڑا بہت ڈیمیج، یَپٲرۍ تہِ گٔے تھوڑا بہت ڈیمیج۔ بیٚیہِ چھُ یَپٲرۍ تہِ تھوڑا بہت ڈیمیج۔ زٕ مکان گٔے اَنٛد ہٮ۪تھ حظ خستہٕ۔ کینٛہہ چھُنہٕ پَرواے، تُہٕنٛز کیٛاہ رایا چھِ وۄنۍ؟ اَسہِ کٔرِن حظ یِمَن بِچارَن سون چارٕ کٔرِن، یِم وٕچھِن أسۍ کیٛاہ کَرو وَندٕ رٲژَن منٛز، یِم کیٛاہ کَرَن بِچار۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ پٮ۪ٹھٕ چھِ بٮ۪مار دٲری حظ جِناب۔ پٮ۪ٹھٕ چھِ بٮ۪مار دٲری، بٮ۪مار دٲری چھِ۔ دوستو، تُہۍ وٕچھِو، یِمَن چھِ بٮ۪مار دٲری تہِ گَرَس منٛز، واریاہ زیادٕ نۄقصان تہِ چھُ یِمَن گوٚمُت۔ تُہۍ روٗزِو یہِ ویٖڈیو وٕچھان اٮ۪نٛڈَس تام۔ تو گایز، تُہۍ چھِو وٕچھان وٕنکیٚنَس کۭژاہ ڈیمیج چھِ یَتھ مکانَس، مطلب، یِمَن غریٖبَن گٔمٕژ۔ أسۍ چھِ وۄنۍ گورمٮ۪نٛٹَس اپیٖل کَران، یوٚتَتھ یِیِو، یِمَن کٔرِو مَدَد۔ I am come from Rakh Colony. My name is Ghulam Rasool Guru. We are in charge BJP constituency, Eid Gah. We came here, we heard it, the fire was starting 9 o'clock in Palpura. I came immediately to, we see so many damages, so many houses to damage here because of fire, and the fire service will be not coming any time, no right time because of road was blocked. All road is blocked from Cement Kadal to Palpura. This is not Gujarbal. They come late and very late. The here is burn about nearly eight houses. It is very poor family. It is very good family. Please, I request to government, I request to Srinagar Development Authority and DC and DIVCOM. Please come immediately, help them. Otherwise, those people who die, they have no food, they have no nothing. He is all what they have, he burn. Thanks, Lord. دٔلیٖل حظ گٔے، دٔلیٖل گٔے 8:45 گوٚو نار ظٲہِر، 8:45۔ اکھ مِنٹ۔ لُکھ چھِ وَنان 7:15، تُہۍ چھِو وَنان 8:45۔ 8:45۔ 8:45۔ 8:45، 8:45، 8:45، 8:45۔ یہِ حظ اوس ہیٚرِ، ییٚمہِ ساتہٕ اَتہِ دُہ درٛاو ہیٚرِ، ہیٚرمہِ پوہرٕ منٛزٕ، بہٕ حظ درٛاس تقریٖباً درٛاس بہٕ 9 بجے نٮ۪بر، 9 بجے۔ اَتٮ۪تھ ووٚنُکھ مےٚ، دوٚپُکھ، ہے، ہیٚرِ چھُ نار، تۄہہِ چھُو نا پَتہ؟ أسۍ ہا، اَسہِ چھُنہٕ پَتہ وُنہِ کِہیٖنۍ، یہِ چھُ ہیٚرمِس۔ اَمہِ پَتہٕ گٔے کٲم، یہِ ہسا یہِ، اَتہِ گٔے لُکھ جمع، أسۍ حظ لٔگۍ سامان کَڑنَس منٛز۔ اَسہِ کوٚر فایر سٔروِسَس فون، مُژھنہٕ چوٗکۍ اَسہِ چھِ ییٚتہِ نَس یِوان، یِمَن کوٚر فون۔ اَمہِ پَتہٕ گوٚو تقریٖباً منٛزٕ 10-20 مِنَٹ، اَمہِ پَتہٕ چھُ یِوان چوکہِ ہُنٛد پُلیٖس اَسہِ۔ تہٕ یِم چھِ ہیٚرِ کَنٮ۪تھ یہِ تماشہٕ گیٖر بٔنِتھ۔ فایر سٔروِس چھُنہٕ کُنی، تقریٖباً چھُ اوٚڑ گنٹہٕ، دوٗن گنٹہٕ چھُ گژھان، یوٚت کال یہِ نار باقین مکانن پھٔہلیو۔ سٹارٹ گوٚو یہِ میانے مکانہٕ پٮ۪ٹھٕ، مگر اَمہِ پتہٕ آیہِ اَتھ لپیٹ کہِ اَتھ لپیٹس منٛز بیٚیہِ ژور پانٛژھ مکان آیہِ بیٚیہِ تہِ اَتھ لپیٹس منٛز۔ تَتھ گوٚو وجہ، وجہ اوس یہِ کہِ فایر سٔروِس، یِم وٲتۍ نہٕ ٹایمس پٮ۪ٹھ، ووت نہٕ یہِ کِہیٖنۍ۔ پُلیٖس اوس ہیٚرِ کَنٮ۪تھ تماشہٕ گیٖر۔ ییٚلہِ کہِ زن مطلب یِمن ووٚنُکھ، دوٚپُکھ، ہے، روڈ سا چھُ بلاک۔ ییٚلہِ زن مطلب پُلیٖس آمُت اوس، یِمن اوس پتہ کہِ مطلب اَسہِ سا ووت فلٲنۍ جایہِ چھُ نار، یِمن پزِ ہے یہِ روڈ یَلہٕ ترٛاوناوُن۔ یہِ اوس بلاک اوس یہِ روڈ۔ اچھا، یِم بنے تماشہٕ گیٖر ہُتٮ۪تھ یا واپس کھسان، یِم وٕچھان روڈ ما چھُ کُنہِ جایہِ بنٛد، یِمن کیازِ لوٚگ لیٹ؟ فایر سٔروِس آو لیٹ، پُلیٖس آو، مگر تیوٗت یُن لوٚگ نہٕ اَسہِ کُنہِ۔ بوٗزوا؟ تۄہہِ چھُو فایر سٔروِس کٮ۪ن لُکن سۭتۍ، تۄہہِ چھُو یِمن سۭتۍ لڑٲے ژومُت، یہِ چھا؟ کمن سۭتۍ؟ ییٚتہِ چھِ یِمن سۭتۍ لڑٲے ژومُت، تِم چھِ آمٕتۍ ٹایمس پٮ۪ٹھ، اَتہِ چھِ ٲسمٕژ ٹریفک بات غلط ہے میڈم۔ نہ، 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 یہِ چھُ غلط۔ لڑٲے وڑٲے، لڑٲے وڑٲے۔ ایسی بات نہیں۔ ایک فائر سروس کی گاڑی میں پانی تھا، ایک ہی گاڑی میں پانی کیا؟ بلکہ اوس آب أکسٕے۔ آپ کا نام اور یہاں ڈیزگنیشن اور جگہ کا نام؟ جی، میں منیر احمد شاہ، میں یہاں کا رہنے والا ہوں، وانیار کا۔ یہ میرا فادر بھی ہے، اس نے مجھے پال پوس کے بڑا بھی کیا ہے۔ مجھے زبردست دکھ ہے اس کی، جو اس کا حادثہ ابھی ہوا۔ آج بات سننے میں آئی ہے یہاں پر کسی ملازم کے ساتھ مس بہیو ہوا۔ ہم اس کے لیے سوری کہتے ہیں، اگر کسی نے کیا ہوگا، کیونکہ یہ صدمے میں تھے، ان کو کیا پتا ہے کس نے کیا، لیکن وہ ٹائم پہ نہیں آئے۔ اور دوسری بات ہے، ان کے فائر سروس کی گاڑی میں ایک ہی میں پانی ہے، یہاں کے لوگوں کے کہنے کی وجہ سے، یہ لوگ بولتے ہیں یہاں پر ایک ہی گاڑی میں پانی تھے، اس سے لوگوں میں غصہ آیا تھا، کیونکہ ان کو پتہ ہی نہیں تھا، یہ بیچارہ مصیبت میں تھا، اس کو کیا پتہ ہے کس کے ساتھ مس بھی ہوا۔ اگر کسی کے ساتھ بھی ہوا، اس کے لیے ہم اس کے بدلے یا ان کے محلے والوں کی سائیڈ سے یا کسی ادر شخص کی سائیڈ سے معافی مانگتے ہیں ان کے، لیکن وہ ٹائم پہ نہیں آئے۔ پہلی بات ہے، یہاں پر ایک چوک ہے جس میں نور باغ چوک کہتے ہیں، سیمنٹ برج، وہاں پر سبزی والے بیٹھتے ہیں صبح 4 بجے سے، 4 بجے سے صبح 9 بجے تک جام پورا ہوتا ہے روڈ۔ اگر کوئی ایمبولینس ہو جائے گی یا کوئی فائر سروس ہو، تب تک نہیں پہنچے گا جب تک کوئی نہ کوئی ڈیمیج ہو جائے گی یا انسانی جان بھی کھو سکتا ہے کسی جگہ۔ آج تو یہاں پر ایک مکان کی آگ نمودار ہوئی، جس میں غلام محمد خان کا پہلے، یہ لوگوں کا کہنا ہے، یہاں پر 8:45 بجے یہاں پر آگ نمودار ہوا۔ اس کے بعد 8:45 سے 9:45 تک، 9:45 تک فائر سروس نہیں پہنچا۔ کیوں؟ کیونکہ وہاں پر روڈ بلاک تھا۔ پولیس تو پہلے ہی آیا، پولیس کیا کرے گا، نہتے تھے وہ، ان کے پاس پانی نہیں تھا، وہ تو اپنے کام کے لیے تھے۔ لیکن یہ ہم ایڈمنسٹریشن سے بار بار گزارش کرتے تھے، ہمارے شعبان صاحب تھے، باقی صاحبان کے، یہ بھی ایک ذمہ دار شخص ہے محلے کا، یہ بھی ذمہ دار شخص ہے محلے کا۔ ہم نے بہت بار ریکویسٹ کی، ایڈمنسٹریشن کو ریکویسٹ کی، اگر یہ روڈ بلاک ہوتا ہے، کیوں ہوتا ہے بار بار؟ یہ ریکویسٹ کرنے کے بعد بھی یہ روڈ بلاک ہی ہوتا ہے۔ آج بھی یہی ڈیمیج ہوئی روڈ کی وجہ سے، کیونکہ فائر سروس والوں نے خود مجھے بولا ہمیں ٹریفک جام میں پھنسنا پڑا ہے سیمنٹ برج پر آدھا گھنٹہ یا 15 منٹ، وہاں پر لوگ چلنے کے لائق نہیں، تو گاڑی کی بات ہی نہیں ہے۔ اس لیے ہم ریکویسٹ کرتے ہیں ایڈمنسٹریشن کو اس پر نظر ثانی کرے، کیونکہ آج یہ واقعہ ہوا، کل اور واقعہ نہ ہو جائے، کسی کی جان نہ جا سکے اس میں۔ Thank you madam. اور کوئی اکاؤنٹ؟ یہِ نہ حض چھَنہٕ پتہ میڈم نار کِتھ پٲٹھۍ لوٚگ۔ اَسہِ چھِ یِژٕے حض پتہ، یَتھ ہیوٚتُن ییٚتہِ نار۔ اَسہِ پرابلم، پتہٕ کریو اَسہِ فون یِمن تہِ، پُلیٖسَس تہِ کریو فون، بیٚیہِ کریو فائر سروس والٮ۪ن تہِ فون۔ تہٕ مگر یِم وٲتۍ نہٕ، یِمن اگر ییٚتی اَسہِ نزدیٖکٕے چھُ اَسہِ یہِ فائر سروس، یِمو اوس نہٕ آب بٔرِتھ أکِس گاڑِ کِہیٖنۍ۔ اَسہِ چھُ بار بار یۄس یہِ فائر سروس چھِ آسان، مےٚ چھُ SSPیَس تہِ ووٚنمُت، راکیش بلوارَس، بار بار چھُ گژھان یہِ نوٗر باغہٕ جام۔ اگر نہٕ جام آسہِ ہا، یَتھ واتہِ ہے ٹایمَس پٮ۪ٹھ واتان، یِمَن گژھِ ہے بِچارَن، یِمَن گژھِ ہے نہٕ یوٗت نۄقصان کِہیٖنۍ۔ 1 گٲنٛٹہٕ پَتہٕ ووت یور فائر سروس۔ اگر نہٕ تِم دٔستی آسان ٹایمَس پٮ۪ٹھ، یوٗت لَگن۔ 1.5 کِلوٗمیٖٹر تہِ چھُنہٕ یِمَن دوٗر کِہیٖنۍ۔ پرابلم چھِ یِمن گرن ژورن پانٛژن، یِم چھِ پانٛژھ شےٚ گرٕ ییٚتٮ۪تھ، یِم چھِ غریٖب۔ یِمن اگر اوس کینٛہہ، یِمن مۄکلیو سورُے۔ کرن کیٛاہ؟ وۄنۍ اوس اَسہِ یُس یہِ ییٚتہِ فائر سروس چھُ، یہِ حظ چھِ فائر سروس سۭتۍ یہِ لوٚگ یہِ۔ اگر وٕنکیٚس یہِ وانیار فائر سروس چھُ، تَمی موٗجوٗب لوٚگ ییٚتہِ یہِ نار۔ وۄنۍ چھِ أسۍ DC سرینگرس کران، DC سرینگرس چھِ کران اپیل، یہِ چھُ غریٖب، ییٚتٮ۪تھ یِم گرٕ زٕ ژور پانٛژھ چھِ دٔدمٕتۍ، یِم چھِ غریٖب۔ کیٛازِ یِمن تہِ چھُ مدد دٔستی، کیٛازِ یِمن روٗد نہٕ ییٚتہِ کِہیٖنۍ۔ یِم چھِ ییٖتۍ غریٖب بِچارٕ، یِم کیٛاہ کرن وۄنۍ؟ أمِس چھُ کورِ عیالٕے یوت ییٚتہِ۔ یِم چھِ تیٖتۍ غریٖب، یِم کیٛاہ کرن، یِم کیٛاہ کھٮ۪ن؟ بار بار چھُ اَسہِ سیٖمنٹ کٔدلس منٛز گوس بہٕ بار بار یِمن ٹریفک SSPیَس تہِ ووٚن مےٚ، SSP Rakesh بلوارس تہِ ووٚن مےٚ، یہاں اَتھ ہسا چھُ نوٗر باغ کٔدلس نِش جام گژھان۔ یِم ہسا چھِ منڈی آسان، سبزی ہٕنٛز منڈی لٲجمٕژ، یِم نسا چھِنہٕ ترٛاوان، اگر موٗدمُت تہِ آسہِ کانٛہہ یا سۄ پریگننٹ زنان آسہِ، تٔمِس تہِ چھِنہٕ ترٛاوان جاے کِہیٖنۍ۔ تِمن چھِ آسان بار بار لوڈ کیریئر تہِ تٔتی کھڑا۔ اَمہِ خٲطرٕ چھِ یہِ آسان منڈی، یۄس یہِ سبزی کٕنان چھِ تِم۔ وۄنۍ چھِ أسۍ کران گورمنٹس ریکویسٹ اکھ، یِمن بِچارن کٔرِو سا مدد دٔستی، کیازِ یِمن چھُنہٕ اَمہِ بغٲر چھُنہٕ یِمن کانٛہہ سورسا۔ کیازِ یہِ چھِ، وۄنۍ چھِ أسۍ DC سرینگرس تہِ کران اپیل، سُہ سوٗزِن سا پنُن ٹیٖم، یِمن کٔرِن سا دٔستی، بیٚیہِ تھٲیتو اکھ گٲڑۍ نزدیٖک۔ أسۍ چھِ وٕنکیٚنَس لایِو وِجوَلٕز تۄہہِ ہاوان گُزربل پٮ۪ٹھ، ییٚتہِ زَن کہِ وٕنکیٚنَس نار ہیوٚتُن۔ أسۍ کَرو یِمَن سۭتۍ بیٚیہِ کَتھ۔ السلام علیکم۔ وعلیکم السلام۔ اَسہِ ؤنۍ تو، یہِ نار کِتھ کٲٹھۍ ہیوٚتُن؟ ہنٛگتہٕ منٛگہٕ گوٚو ہیٚرِ کِنۍ ظٲہِر۔ یہِ گوٚوا تُہنٛدے مکان پٮ۪ٹھ گوٚو سٹارٹ؟ آ، سانہِ مکان۔ یہِ کِتھ کٲٹھۍ گوٚو، مطلب، یہِ نار سٹارٹ؟ گوٚو یہِ ظٲہِر۔ اچھا، یہِ توٚر نہٕ سمجھ، یہِ کِتھ کٲٹھۍ گوٚو ظٲہِر؟ نہ، یہِ توٚر نہٕ، بہٕ ٲسٕس شیٚنٛگِتھ۔ تہٕ مےٚ اوس کمرس دود۔ پتہٕ کِتھ کٔنۍ باسیو تۄہہِ یہِ نار گوٚو یہِ، مطلب؟ نیٚبٕر درٛاے لُکھ۔ اچھا، نیٚبٕر لُکھ۔ آ۔ یہِ کوٚرا لُکوٕے تیٚلہِ ژھٮ۪تہٕ؟ آ، یہِ کوٚر لُکوٕے ژھٮ۪تہٕ۔ فایر سٔروِس؟ نہ، سۄ آیہِ نہٕ کِہیٖنۍ نہٕ تیوٗت کال، یوٗت کال یِمن درٛاے، یوٗت کال اَسہِ سورُے دوٚد، تیوٗت کال آے نہٕ بم وٲلۍ کِہیٖنۍ۔ اَسہِ کٔر یِمن فون، یِمن دوٚد، یِمن گوٚو زیادٕ نۄقصان۔ اچھا، ٹھیٖک۔ یِمن ہمساین یپٲرۍ کِنۍ۔ وۄنۍ کیٛاہ چھِو تُہۍ گُزٲرِش کران لُکن تہٕ گورمٮ۪نٛٹَس؟ یہِ اَسہِ پٮ۪ٹھ حقا، مےٚ چھِ نَو کورِ، بہٕ چھَس غریٖب۔ وننہٕ چھِ یِوان، تۄہہِ چھُو أکِس کورِ جلدی خانٛدر تہِ۔ خانٛدر تہِ۔ تہٕ دوستو، تُہۍ چھِو وٕچھان، نہ چھِ یِمن سۄن روٗدمُت، نہ چھِ یِمن کانٛہہ چیٖز روٗدمُت۔ یِمو ٲسۍ أنۍمٕتۍ چیٖز، مطلب، أمِس کورِ خٲطرٕ، ییٚمِس یِمن خانٛدر چھِ، نَو کورِ چھِ أمِس۔ وۄنۍ کٔرِو تُہی یِمن، تۄہہِ لُکن چھِ أسۍ گُزٲرِش کران، یِمن لُکن، یِمن کٔرِو مدد، برایہِ مہربٲنی کٔرِتھ۔ یِمن چھُنہٕ روٗدمُت کِہیٖنۍ، یِمن یہِ سۄن اوس یا پونٛسہٕ اوس، سورُے چھُ یِمن دوٚدمُت۔ أسۍ کرو یِمن سۭتۍ بیٚیہِ کتھ۔ تُہۍ کیٛاہ چھِو وَنان؟ اَسہِ یِمن حظ روٗد نہٕ کِہیٖنۍ نہٕ۔ تُہۍ کیٛاہ وٲتِو یِمن؟ بہٕ چھَس أمِس کوٗر۔ کوٗر۔ یِمن حظ روٗد نہٕ کِہیٖنۍ، زِٹھ کوٗر۔ کِہیٖنۍ روٗدُکھ نہٕ، سورُے دوٚدُکھ۔ بیٛاکھ یتیٖم کوٗر ییٚکیٛاہ۔ ییٚکیٛاہ بیٛاکھ۔ ییٚکیٛاہ یہِ حظ چھِ یِمن یتیٖم کوٗر، أمِس پٮ۪ٹھ تھٲیِو اَتھٕ۔ برایہِ مہربٲنی کٔرِتھ یِمن کٔرِو مدد، کیٛازِکہِ یِمن چھُ